کیٛازِ؟ ژھاوُل چھُ ضدی جانور۔ تۄہہِ چھا وُچھمُت؟ ییٚلہِ ژھاوُل ژلان چھُ، چھُنہٕ سہل سہل لگان بنسبت تیٖر۔ ژھاوُل چھُ ضدی جانور۔ اتٮ۪تھ پیوم یاد، حضرت موسیٰ علیہ السلامس ژٔج اکہِ دۄہ ژھاوٕج۔ یِمو نیوٗ تشریف أمِس پتہٕ پتہٕ، پتہٕ پتہٕ، تہٕ رٔٹٕکھ أکِس جایہِ۔ وۄنۍ لایس نا آسُک دب۔ أمۍ بیٚہنٲو یہِ پتھر تہٕ دِژنَس زنٛگن مۄٹھ۔ فرمونس کیٛاہ؟ فرمونس، کیٛازِ ژَجیکھ؟ پانہٕ تہِ تھٔچِکھ، بہٕ تہِ تھوٚکروتھس۔ اکہِ دۄہ کوٚر حضرت موسیٰ علیہ السلامن اللہ پاکس عرض۔ حضرت موسیٰ علیہ السلامن ییٚمہِ ساتہٕ یِتھ پٲٹھۍ اللہ پاکس سۭتۍ چھِنہ کتھٕ کرِمٕژ، یِتھ پٲٹھۍ چھِنہٕ کٲنٛسہِ پیغمبرن کرِمٕژ، سٲنۍ ٹٲٹھۍ نبیَن تہِ نہٕ کِہیٖنۍ۔ ٹٲٹھۍ نبیَن کوٚر اکہِ دۄہ صحابن منٛز معراجُک واقعہ بیان۔ پتہٕ فرمونکھ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ کوٚر مےٚ اللہ پاکس عرض۔ صحابہٕ کوٚر عرض، ٹاٹھہِ نبی، امہِ برونٛٹھ کُن تہِ کٔرزِہو خدایس عرض۔ فرمونکھ، مےٚ چھُنہٕ حیا، مےٚ آیہِ شرم، مےٚ گوٚو حیا۔ سۭتی فرمونکھ، اگر میون بوے موسیٰ آسہِ ہا، سُہ ہا کرِ ہا کتھ۔ نعرۂ تکبیر! نعرۂ رسالت! اسلام! اسلام! تۄہہِ چھا کتھ یِوان سمجھ؟ تٔمی کوٚر اکہِ دۄہ موسیٰ علیہ السلامن عرض، دوٚپنس، خدایا، ژےٚ کیٛازِ بنووُس بہٕ پیغمبر؟ تُہۍ چھِو سوال وٕچھان، بیٛاکھ ہیٚکہِ نہٕ کٔرِتھ یہِ۔ عرض کوٚرُن، اتھ چھِ علماء ونان کٲشِر پٲٹھۍ، کٲشِر پٲٹھۍ نہ سمجھاونہٕ خٲطرٕ، دپان موسیٰ علیہ السلامس کوٚر اللہ پاکن خانہٕ ماجر۔ خدایس ما چھِ موج؟ خداے ما کٲنٛسہِ مول موج؟ سبحان۔ منزہ تہٕ پاک سمجھاونہٕ خٲطرٕ۔ عرض کوٚرنس، بٲری تعالیٰ، ژےٚ کیٛازِ بنووتھس بہٕ پیغمبر؟ فرمونس، ییٚلہِ ژےٚ ژھاوجہِ زنٛگن دِژٕتھ مۄٹھ، مےٚ لوٚگ پسند۔ مےٚ لوٚگ۔ تھٲیِو نظر۔ وٕنکیٚنس کُس عالمی سطحس پٮ۪ٹھ ساروی کھۄتہٕ بے قدر؟ انسان۔ کُس؟ انسان۔ چھا؟ بہٕ چھُس بدل تناظرس منٛز کتھ کران۔ مکانس چھِ قدر، انسانس چھِ نہٕ۔ چھا پوٚز؟ زٔمیٖنس چھِ قدر، باغس چھِ قدر، انسانس چھِ نہٕ۔ چھا؟ یِتھ پٲٹھۍ تُہۍ لڑکہٕ چھِو نا i20یس، پلسر بایکہِ، رایل اینفیلڈ اتھ بایکہِ، یِتھ پٲٹھۍ تُہۍ پننہِ سکوٗٹی، پننہِ ماروتی، پننہِ سینٹروس، پننہِ سکارپیو چھِو نا واتان تُہۍ جوان، قسم سوہاوان قرآنِ مجیدُک، تِتھ پٲٹھۍ چھِو نہٕ تُہۍ مٲلِس واتان کینٛہہ۔ کِہیٖنۍ چھِوس نہٕ واتان۔ اگر تۄہہِ کھٕش لگِوٕ نا، یُس نہٕ اَتھِ یی گاڑِ یا بایکہِ، تۄہہِ چھُو کرٛٮ۪ہن مازَس دگ وۄتھان۔ مگر اگر تُہۍ مول آسِوٕ نا در بستر ژھٹھ ژھٹھ کران، تُہۍ نیٖرِو تیٚلہِ تہِ کرکٹ گِنٛدنہِ، تُہۍ نیٖرِو تیٚلہِ تہِ ویری ناگ، پہلگام، گُلمرگ تہٕ سۄنہٕ مرگ۔ بہٕ ما غلط ونان؟ یِہوٚے چھُنہ سون معاشرٕ؟ ہاں؟ تُہۍ وٕچھِو، موبایلس چھِ قدر، باخۄدا ماجہِ چھَنہٕ قدرٕے۔ ییٚمہِ ساتہٕ تُہۍ شامس چھِو نا گرٕ گژھان، گۄڈٕنیتھٕے چھِو تُہۍ بیٚہوان حض الگ کمرس منٛز۔ وۄنۍ اگر تُہۍ مٲلِس ماجہِ برونٛٹھ کنہِ تہِ بِہِو نا، تُہۍ چھِو یِتھ پٲٹھۍ بیٚہوان، تُہۍ چھِو زنٛگ تھاوان یِتھ پٲٹھۍ۔ بہٕ ما اَپُز وَنان؟ موبایل چھُ آسان ییٚتٮ۪ن۔ چھُوا؟ ییٚلہِ کہِ زن منع کوٚر تاجدارن مٲلِس ماجہِ تھی تٔکیَس سۭتۍ بیٚہنَس۔ اتٮ۪ن کٔر مٔنٛزۍ عرض، تُہۍ مٲلۍ تہِ چھِو نہٕ سیوٚد، تتھ چھُ وجہ۔ یہِ تُہۍ وٕنکٮ۪س نیٚچِو چھِو نا کران، یہِ چھُو تۄہہِ پانہٕ ووٚومُت۔ تۄہہِ ووٚنہووٕ یِمن ڈوٗریُک کالیج، درسگاہ ہووُکھ نہٕ کینٛہہ۔ تۄہہِ ہووُ یِمن عثمانیہ کوچنگ سینٹر، قرآن ہووُکھ نہٕ کینٛہہ۔ تۄہہِ ووٚنوٕ یِمن دُنیا، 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 دیٖن، دیٖن، دیٖن ووٚنوُکھ نہٕ کینٛہہ۔ وۄنۍ چھُ پٮ۪وان وٕنکٮ۪س پچھتاوُن۔ بہٕ چھُس نہٕ وَنان کالیج مہٕ سوٗزِوُکھ لٔڑکہٕ، بہٕ چھُس دَپان میون کٲشُر جوان بوے گژھِ آسُن ساینٹسٹ تہِ، ڈاکٹر تہِ، انجینئر تہِ، لیکچرر تہِ، پروفیسر تہِ، بزنس مین تہِ، مگر گۄڈٕ گژھِ آسُن یہِ نبی سُنٛد وفادار، گۄڈٕ گژھِ آسُن یہِ اِنسان، گۄڈٕ گژھِ آسُن یہِ مُسلمان۔ تِیا؟ تُہۍ ما گٔیوٕ تنگ؟ فرمونس، أمۍ شیرن ووٚننس، دوٚپنس، "یہِ کیٛاہ چھُکھ نا ژٕ تہِ شیر؟" أمۍ کیٛاہ ووٚنُس؟ ییٚتٮ۪ن کر کتھ عرض، نماز، روزٕ، زکوٰۃ صاحبِ نصابس، حج صاحبِ استطاعتس، یہِ سورُے چھُ ضروٗری۔ کیٛاہ چھُ؟ مگر یہِ چھُنہٕ ضروٗری کینٛہہ، یہِ گژھِ قبوٗل۔ بہٕ وَنہٕ کَتھ۔ بوٗزوا؟ بہٕ وَنہٕ کَتھ حظ۔ تُہۍ بوٗزوٕ یہِ؟ غور کٔرۍزیو۔ یہِ سورُے چھُ ضروٗری کَرُن مُسلمانَس۔ بایا۔ مگر ضروٗری چھُنہٕ یہِ گژھِ کٔرِتھ۔ ضروٗری چھا؟ ٹھیٖک چھا؟ تۄہہِ منٛز ہیٚکیٛاہ کانٛہہ ؤنِتھ، "مےٚ چھُ یاد، مےٚ گٔے پھلٲنۍ نٮ۪ماز قبوٗل"؟ تۄہہِ منٛز ہیٚکیٛاہ کانٛہہ ؤنِتھ، "مےٚ گٔے پھلٲنۍ روزٕ قبوٗل"؟ اَن قرآن یوٗرۍ۔ قرآن اَن یوٗرۍ۔ ییٚتی چھُ، ییٚتی چھُ۔ فیصل ییٚتی چھُ، تھاو ییٚتی تشریٖف۔ یُتُے چھُ سورُے۔ دیٖن یِہوٚے، سُنت درٛاو اَمی منٛز، حدیث درٛاو اَمی منٛز، فقہ درٛاو اَمی منٛز، ہدایتٕچ کِتاب۔ ٹھیٖک چھا؟ یُس بہٕ حلف تُلان، حلف۔ نٮ۪مازِ مُتعلق ہٮ۪کو نہٕ بہٕ ؤنِتھ کینٛہہ، قبوٗل گٔے کِنہٕ نہ، کُنہِ تہِ عبادتس مُتعلق۔ اگر زانٛہہ کٲلۍ ذرا برابر تُہنٛدِ ذٔریعہٕ کٲنٛسہِ آرام ووت، حلف چھُس تُلان، سُہ چھُ قبوٗل۔ حلف چھُس تُلان، سُہ چھُ قبوٗل۔ اگر تُہۍ مسجد منٛز بیٖڑ نیران نیران ٲس بیٖڑ، تۄہہِ وٕچھوٕ سفید ریش بُزرگ پانس پٔتھۍ کِنۍ، تۄہہِ ترٛووُن گۄڈٕ یِہوٚے برونٛٹھ، پانہٕ روٗدوٕ پتھ۔ قسم سے ہاوان رب العزت سٕنٛدِ عزتُک حلف چھُس تُلان، یہِ چھُے قبوٗل۔ یہِ چھُے قبوٗل۔ پاسِ نبی۔ اَکُے وظیفہٕ، اَکُے وظیفہٕ۔ پرٛٮ۪تھ کٲنٛسہِ کٔرِو قدر، پرٛٮ۪تھ کٲنٛسہِ کٔرِو محبت، نفرت کٔرِو دفن، بالخصوص جوان۔ ییٚتھس کرو اکھ کتھ عرض۔ یُس انسان سنگِ اسودس گٔمٕتۍ چھِوا، مکہ چھِوا گٔمٕتۍ، پروردگارا، یہِ سٲرٕے جماعت واتناو۔ خدایا، یِمو جوانو منٛز ییٚمۍ نہٕ پوٚرمُت چھُے کینٛہہ، سختی چھس، تٔمِس کر جلدی عربس منٛز یا مکس منٛز نتہٕ مدیٖنس منٛز روزگارُک سبب۔ دست بہ دستی۔ یِم پٔرمٕتۍ، تِمن کر رزقُک سبب۔ پرٛٮ۪تھ کٲنٛسہِ کر پننہِ گرِ یٲری۔ خاص کر میانہِ خدایا، میون کٲشُر جوان تھاوُن آباد۔ حدیثس منٛز چھُ آمُت، یُس اتھ حجرِ اسودس کیٛاہ کرِ؟ اتھ چھُ یوٗت اجر، یوٗت اجر۔ بایا، ییٚتہِ چھُکھا؟ یوٗت اجر۔ اللہ رب العزت کرِ قیامتُک دۄہ أمِس شخصس سۭتۍ مصافحہ۔ کیٛاہ کرِ؟ وۄنۍ بوٗزِو کتھ۔ تمام علماء چھِ ونان، کم؟ مثال، بہٕ دِمہٕ مثال، مثال دِمہٕ۔ یہِ چھِ حجرِ اسود، یہِ چھُنہ یہِ سٹینڈ، یہِ چھُ حجرِ اسود۔ یہِ چھُ مثال حض، مثال، یہِ چھُ کعبۃ اللہ، یہِ سٹینڈ۔ مےٚ چھُ گژھُن ییٚتٮ۪ن کرُن کیٛاہ؟ بوسہٕ۔ اَمہِ پتہٕ چھُ مےٚ کرُن طواف شروٗع۔ ٹھیٖک چھا؟ وۄنۍ چھِ اَتہِ بھیٖڑ۔ یَپٲرۍ کیٛاہ چھِ؟ اگر بہٕ یِتھ پٲٹھۍ پہن گژھٕ، أمِس سمیٖر صٲبس لگہِ دَکہٕ۔ اگر بہٕ یَپٲرۍ گژھٕ، مولانا قیصر رضا صٲبس لگہِ دَکہٕ۔ اگر بہٕ یِتھ پٲٹھۍ گژھٕ، رمیٖز صٲبس لگہِ دَکہٕ۔ اَمہِ دَکہٕ سۭتۍ کیٛاہ گژھِ أمِس؟ أمِس واتہِ ایٖزا رَژھ کھنٛڈ۔ علماء فرماوان، بھیٖڑ چھِ، حجرِ اسودس نزدیٖک مہٕ گٔژھِو کینٛہہ، ییٚتھی کٔرِو اَتھٕ یِتھ پٲٹھۍ تہٕ کٔرِو، تہٕ کٔرِو طواف شروٗع۔ بوز کٲشِر جوانا، ژےٚ چھُتھ مےٚ کرٛٮ۪ہنہٕ ماز زولمُت۔ سیٚز کتھ تہِ چھے نہٕ سمجھے یِوان۔ بوز، سفید ریشس بے عزت کرن وول جوانا، مٲلِس بے قدری کرن وول جوانا، پرٛٮ۪تھ کٲنٛسہِ عٲلمس لیکھ کرن وول، بے عزتی کرن وول جوان۔ بوز میانہِ بایا، تمام علماء ونان، دوٗرے کر یِتھ پٲٹھۍ، کر اتھس بوسہ مُجرا۔ دپُکھ، اے علماء کرامو، تُہۍ گٔژھِو اسہِ عام مسلمانن ہٕنٛدِ نفعٕچ کرٕنۍ کتھ۔ تُہۍ کیازِ چھِو اسہِ خدایہِ سٕنٛدِ مصافحہ نِش دوٗر کران؟ اسہِ دِیِو بوسہٕ کرنہٕ۔ علماء فرماوان، اگر نہٕ بوسہٕ گژھِ، اگر نہٕ، تیوٗت غم چھُنہٕ کینٛہہ، مگر اگر دکہٕ لٔگِتھ کٲنٛسہِ تکلیف لگہِ، تیٚلہِ چھُ غم۔ تیٚلہِ چھُ غم۔ یتھ چھُس بہٕ ونان، ڈوٗرِس، اننت ناگس، بڈگٲمِس، پُلوٲمِس، کۄلگٲمِس، شُپینس، سرینگرس، بارہمولاہس، ہندوٲرِس، کُپوٲرِس، تمام یپٲرۍ یپٲرۍ انسان بسان چھِ، اتھ چھُس بہٕ ونان انسانن ہُنٛد جنگل۔ ہُہ گوٚو دٔرِندن ہُنٛد جنگل۔ یہِ تہِ چھُ جنگل دٔرِندن ہُنٛدُے، مگر شکلہٕ یٲژ چھِ انسانن ہٕنٛز۔ بیٚیہِ سٕنٛدِس حقس چھُ تھپھ دِوان ہوٗن، نہ کہِ انسان۔ ییٚلہِ بہٕ کوٹھ پینٹ لٲگِتھ، عطر مٔلِتھ، پان سجٲوِتھ کُرسی پٮ۪ٹھ آفیسر بیوٗٹھُس، 20 ؤرین چھُم پوٚرمُت، پتہٕ آو یہِ چاچہِ مےٚ نِش، صاحب، یتھ کاغذس کر حض دستخط۔ بہٕ چھُس أمِس ونان، نہ حض، یتھ حض لگنے 2000۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ ہے، تُہۍ چھِوا ییٚتہِ؟ ناراض گٔژھِو نہٕ، مےٚ ہیوٗ ہوٗن کُس چھُ تیٚلہِ؟ بیٚیہِ سٕنٛدِس حقس کُس دِوان تھپھ؟ کِنہٕ انسان؟ یُس وۄنۍ شکلہِ انسان ٲسِتھ بیٚیِس زایہِ، تٔمِس منٛز کٔمۍ سُنٛد صفت آو؟ تمی مےٚ کوٚروٕ واریاہن جایَن یہِ بیان، محبوبِ الہی، قطب الاقطاب، نظام الدین والملہ، حضرت نظام الدین اولیاء رحمۃ اللہ تعالی۔ گٔمٕتۍ چھِوا دہلی؟ تِمو فرمو، پرٛٮ۪تھ کُنہِ عملہِ گژھِ نیت آسٕنۍ رضایہِ ذاتِ پاکہِ حضرت۔ تیٚلہِ کیٛاہ گژھٮ۪س؟ فرمووُکھ، اَکٕے کٲم چھِ سۄ، اگر نہٕ تَتھ نیت تہِ صحیح آسہِ کِہیٖنۍ، تیٚلہِ تہِ چھُ قبوٗل۔ اکھ عمل چھِ یتھ نہٕ نیت تہِ صحیح آسہِ کینٛہہ، مگر سۄ چھِ قبوٗل۔ دوٚپُس، حضرت، کۄس عمل؟ دپان، اگر بیٚیِس آرام واتناوکھ۔ اگر یہِ بۄچھِ ہوٚت چھُ، مےٚ کھیوٚو کینٛہہ، امہِ موٗجوٗب کھیوٚوُم، شاہد صٲب گژھِ ونُن، ہے، اویس قادری چھُ لُکن کران خدمت، گٔے نا ریاکٲری؟ تُہۍ چھِوا ییٚتہِ؟ نظام الدین اولیاء فرماوان، ادٕ ژٕ وٕچھ ییٚمِس ژٔجا بۄچھِ، اگر أمِس بۄچھِ ژٔج، آرام ووت چانہِ خدمت سۭتۍ، پتہٕ اگر ژےٚ ریاکٲری تہِ چھے، أمِس گژھِ آرام واتُن، ژےٚ چھُے قبوٗلٕے قبوٗل۔ وۄنۍ یُس ماجے واتنایہِ آرام، وۄنۍ یُس مٲلِسٕے واتنایہِ آرام، وۄنۍ یُس بیٚنے واتنایہِ آرام، بٲیسٕے واتنایہِ آرام، تی گژھِ کیٛاہ تٔمِس میانہِ سجدٕ سۭتۍ؟ بہٕ کتہِ چھُس تٔمِس سجدٕ کران؟ سجدس منٛز یہِ مےٚ یاد چھُ، بہٕ چھُس تٔتھۍ سجدٕ کران۔ اگر مےٚ دُکان پیوٚو یاد، یہِ چھُ دُکانس سجدٕ۔ یہِ کتہِ چھُ خۄدایس؟ تُہۍ چھِوا ییٚتہِ؟ اگر مےٚ سجدس منٛز خاندارِنۍ پیٚیہِ یاد، مےٚ کس کوٚر سجدٕ؟ اگر مےٚ سجدس منٛز پنٕنۍ کُرسی مُلازمتٕچ پیٚیہِ یاد، مےٚ کتھ کوٚر سجدٕ؟ کُرسی۔ تۄہہِ چھُوا کینٛہہ سمجھ یِوان؟ تۄہہِ ما کھٔژ نِندٕر؟ دستگیٖر چھُم گواہ، اگر مےٚ یِم کتھٕ آسہِ ارادٕ ییٚتہِ کرنس۔ دستگیٖر چھُم گواہ۔ راتھ تہِ درٛاوُس یِم کِتابہٕ ہٮ۪تھ، بیٚیہِ کہِ یہِ اکھ۔ راتھ اوسُس تتھ ونان وامپورہ پلوامہ۔ بس، بیسکلی اوس مےٚ قرآنِ کریٖم کِس تلاوتس متعلق اوترٕ کوٚرمُت دۄن جاین بیان، تہٕ مےٚ ٲس راے ترٛیٚیِمہِ جایہِ تہِ کرو اکھ زٕ گھنٹہٕ اتھ پٮ۪ٹھ، تہٕ یہِ کرو کمپلیٖٹ۔ اصل چھُنہ خۄداے زبٲنۍ پٮ۪ٹھ ونناوان تی، ییٚمیُک بوزن وٲلِس ضرورت آسہِ۔ أسۍ یِمو یُکنُے یِمو أسۍ، تہٕ یہِ کتھ کرو کمپلیٖٹ۔ چھُنہ ٹھیٖک؟ أمۍ شیرن دوٚپنس، نہ، یہِ چھُنہٕ میون عکس، یہِ چھُ چون۔ بہٕ چھُس نہٕ شیر۔ یہِ کمن سۭتۍ پوٚکمُت؟ یُس بہٕ زن تُلن وٕنہِ یہِ بوے تھوٚد، تُہُنٛد اسمِ شریٖف کیٛاہ چھُ؟ سہیل صٲب زن تُلن بہٕ تھوٚد، بہٕ دَپس، ہے سہیل صٲبا، مےٚ باسان ساینٹِسٹُک کوٚر سفر زوٗنہِ تام، مےٚ باسان ژٕ ہٮ۪ککھ آفتابس تام وٲتِتھ۔ یہِ مانیا؟ مانیا؟ تۄہہِ منٛز مانیا کانٛہہ؟ تہٕ یِہوٚے تہِ چھُ فالٹ۔ یِہوٚے تہِ چھُ فالٹ۔ ژےٚ چھِی نہٕ پننہِ طاقتٕچ پتہٕے۔ شیرن دوٚپُس، بہٕ ژلے پتھ، ژٕ وٕچھ پنُن عکس امہِ تالاب کہِ شیٖشہٕ مٔنٛزۍ پانے۔ ییٚلہِ أمۍ وٕچھ، أمۍ وٕچھ نا، أتی یِژٕے ٲس مےٚ کتھ ونٕنۍ۔ یُتھُے أمۍ وٕچھ، وٕچھُے یوت، أمِس توٚر فِکرِ، بہٕ چھُس سُہ، پنجہِ چھِ تِمے، طاقت آو وۄنۍ۔ ٲس چھُ سُے درٛاڑے وۄنۍ۔ ییٚلہِ میٲنِس سہیل صٲبس بٲیِس پتہ لگہِ بہٕ کُس شیر چھُس، سُہ آسہِ وقت گوٚمُت۔ سُہ آسہِ وقت گوٚمُت۔ یِتھ پٲٹھۍ سینٹ، صوفی، ولی، درویش، اللہ، سلطان الہند، ولی الاولیاء، خواجہ خواجگان، خواجہ معین الدین چشتی سنجری اجمیری رضی اللہ تعالی عنہ۔ بنگلہ دیش، پاکستان، کراچی، لاہور، فیصل آباد، اسلام آباد، آزاد کشمیر، قندہار، کابل، برما، یہِ سورُے اوس ہندوستان۔ اتھ ییٖتِس بٔڑِس ہندوستانس منٛز تنہا درویش۔ دپُس، خواجہ بابا، منٛزٕ میا چشمہٕ، کلاشن کوف اوس یا سۭتۍ؟ دپان اوسُما، ژےٚ یی نہٕ سُہ اتھِ کینٛہہ۔ دپُس، تیٖر کمان اوس یا سۭتۍ؟ نہ۔ نیزٕ تلوار ٲس یہِ حض سۭتۍ؟ نہ۔ کوٚرُن کیٛاہ؟ کوٚرُن کیٛاہ؟ بادشاہن کرے رُکاوٹ۔ جلالس منٛز آو خواجہ صٲب۔ فرمونس، بادشاہ، بہٕ ہٮ۪کہٕ ژھۄپہٕ کٔرِتھ تہِ ٹھیٖک، بہٕ ہٮ۪کہٕ نہٕ زِندَے کرتھ گرفتار۔ زِندَے کرتھ۔ تُہۍ ہیٚیِو تھوڑا، تُہۍ جوان نا دٮ۪ماغس کٲم۔ اگر تنہا ژےٚ کمزور ملٹری وول پسٹل ہٮ۪تھ پیٚیی نا بٕتھِ، دیٖن تہِ گژھی مٔشِتھ۔ یہِ خواجہ صٲبس کُس طاقت اوس یہِ؟ کُس طاقت اوس؟ اور گوٚو کیٛاہ؟ گوٚو کیٛاہ؟ شہاب الدین غورین اوس اوٚتام کٔژ تام زٕ یا ترٛےٚ حملہٕ کٔرمٕتۍ۔ وۄنۍ اوس تٔمِس رقم مۄکلیومُت، خرچات ٲسۍ نا لگان۔ ییٚتہِ فرموو خواجہ صٲبن، پرتھوی راج اوس أمِس بادشاہس ناو، فرمونس زِندَے کرتھ گرفتار۔ ہُتہِ کوٚر شہاب الدین غوریس مدد امام رازین، دوٚپنس، یہِ چھُے رقم خرچاتو خٲطرٕ، لڈ۔ تٔمۍ کوٚر ژوٗرِم حملہٕ، زِندَے کوٚرُکھ پرتھوی راج گرفتار۔ ییٚلہِ پتہ لگہِ نا ڈوٗرِ کِس، مٔنٛڈۍ پورِ کِس تہٕ کٔشیٖرِ ہٕنٛدِس میٲنِس جوان بٲیِس بہٕ کُس، بس، تمہِ ساتہٕ گژھِ أمِس رۄپیہِ لالٕچ تہِ ختم، مکان لالٕچ تہِ ختم، گاڑِ لالٕچ تہِ ختم، عٲش عشرت دُنیا دٲری ہٕنٛز لالٕچ گژھِ۔ ییٚلہِ أمِس پتہ لگہِ بہٕ کُس۔ بہٕ کرٕ یِہوٚے اکھ کتھ تہٕ بہٕ پکہٕ ہُتھ پٮ۪ٹھ۔ وۄنۍ دٔپِو تُہۍ مولوی صٲب، أسۍ ترٛٲیِتھ دٔریاوس وِرٕ ہیوٚر کُس کھالہِ؟ اسہِ کِتھ پٲٹھۍ ننہِ أسۍ کم چھِ؟ أتھۍ مولانا روم سٕنٛدِس حکایتس سٔنِو۔ اگر تُہۍ یِمنٕے دُکان تھرن پٮ۪ٹھ، سینما ہالن تہٕ ٹوٗرِسٹ پلیسزن پٮ۪ٹھ بیٖٹھِوٕ، تیٚلہِ گٔژھِو تُہۍ دۄہ کھۄتہٕ دۄہ پست ہمت، کم ہمت تہٕ کمزور، صحت تہِ بگڑیو، دُنیا تہِ مۄکلیو، دیٖن گوٚو ٲستھٕے۔ اگر تُہۍ پنُن پان چھِو یژھان وٕچھُن، یِتھ پٲٹھۍ شیرن ہوو شیرس شیٖشہٕ۔ ژھاولیو منٛز درٛاو نٮ۪بر، سٕہس پتہٕ پتہٕ پوٚک۔ شیرن ہووُس شیٖشہٕ تہٕ تٔمۍ شیرن وُچھ شیٖشہٕ مٔنٛزۍ، بہٕ چھُس شیر۔ یِمو دُنیہکیو دندو تہٕ بکھیڑو منٛز نیر نٮ۪بر، یِمو نیایو منٛز نیر جوانا نٮ۪بر۔ چون تہٕ میون شیٖشہٕ چھُ کانٛہہ قلندر، کانٛہہ موٚت، کانٛہہ درویش تہٕ کانٛہہ فقیٖر۔ بس۔ بس۔ ژھوٚٹ کتھ۔ ژھوٚٹ کتھ۔ سمجھ آوا؟ سُہ چھُ شیٖشہٕ۔ کیٛاہ چھُ؟ شیٖشہٕ۔ شیٖشہٕ مٔنٛزۍ یی اَتھِ بہٕ کُس چھُس۔ وۄنۍ سا وۄنۍ دَپَکھ ژٕ، بہٕ چھُس گَرِ وٕچھان شیٖشہٕ، مےٚ کیٛازِ نہٕ یِوان اَتھِ بہٕ کُس چھُس؟ ییٚتہِ چھُکھا؟ یہِ ژٕ گَرِ کہِ شیٖشہٕ منٛز چھُکھ نا وٕچھان، تہِ چھُکھ نہٕ ژٕ کینٛہہ۔ ژٕ دَپَکھ، نہ حظ، بٕے چھُس، کیٛازِ چھُس نہٕ بہٕ؟ وَن سا، جسم چون کر بنیو؟ شاباش، ٹھیٖک جواب چھُ ٹھیٖک، تُہۍ ؤنِو۔ بنیو نا ماجہِ ہٕنٛدِس بطنس منٛز۔ کٔژن رٮ۪تن؟ ژۄن۔ کٔژن؟ گۄڈٕ گوٚو نطفہ، پتہٕ گوٚو علقہ، پتہٕ گوٚو مضغہ، پتہٕ گوٚو عظام، پتہٕ گوٚو فکسونا العظام لحما ثم أنشأناه خلقا آخر فتبارك الله أحسن الخالقين. سٲرٕے ایمبریالجی چھِ أتھۍ آیتس منٛز۔ سٲرٕے ایمبریالجی۔ شیخ الاسلام پروفیسر ڈاکٹر محمد طاہر القادری صٲبُن بوٗزِو شانِ رحمت لل لیکچر، صرف سائنس، صرف سائنس۔ اچھا، ییٚتہِ چھا کانٛہہ MSc یا MPhil science student چھا ییٚتہِ کانٛہہ؟ بہٕ نہ کرٕ نہٕ سخت سوال کینٛہہ۔ ہاں؟ امہِ سۭتۍ چھُ لطف یِوان۔ اچھا، اگر چھُ کانٛہہ جواب ونہِ۔ ییٚمہِ ساتہٕ مردٕ سُنٛد نطفہٕ چھُنہ، سپرم، ییٚمہِ ساتہٕ تہٕ أکِس مؤنث خاتوٗنہِ ہٕنٛدِس اَتھ یہِ زایگوٹ وغیرہ چھُنہ، ساسہٕ بٔدی ایگس چھِ اورٕ نیران۔ یورٕ چھِ شاید 60 لچھ سپرمز، 6 ملین، چھُنہ؟ سپرمز نیران۔ 60 لچھو سپرم منٛز چھُ اکھ رلان أکِس ٹھوٗلس سۭتۍ۔ ٹھیٖک چھا؟ میں نے سائنس نہیں پڑھا ہے۔ کُنہِ کُنہِ ساتہٕ ہیٚچھان تُہنٛدی خٲطرٕ۔ بہٕ چھُس تۄہہِ سوال کران، ساینس پرن والٮ۪ن، ییٚمہِ ساتہٕ تہِ ایگ تہٕ سپرم رلیو، اتہِ ہیٚکیا دُنیہُک ساینس ؤنِتھ أمِس بچس کیُتھ مس آسہِ؟ مجھے جواب چاہیے۔ یعنی وُنہِ گوٚو گنٹہٕ یا دۄہ یا زٕ دۄہ یا ترٛےٚ دۄہ یا پانٛژھ دۄہ، ہیٚکیا کانٛہہ عقل مند ؤنِتھ أمِس بچس کِژھ شکل آسہِ؟ جواب دِیِو۔ ساینس ہیٚکیا ؤنِتھ؟ مسلم شریفُک حدیث، صحیح حدیث، یورٕ گٔژھِتھ پٔرزِ گرِ۔ خاتوٗن چھُ خاندر کٔرِتھ، یہِ رٔٹ خاندارن بیٚیِس مردس سۭتۍ بسترس پٮ۪ٹھ۔ خاندارن دوٚپ حضوٗرن، یہِ چھُ طویل، بہٕ کرٕ مفہوٗم امیُک عرض، خلاصہٕ۔ حضوٗرو فرمووُس، وُنہِ چھُنہٕ اتھ متعلق حُکمٕے گوٚمُت نٲزِل۔ حُکم گوٚو نٲزِل سورۃ النورس منٛز۔ تتھ چھِ ونان لعان، لعان اتھ حُکمس۔ ییٚتہِ چھُوا؟ تلے یوٗرۍ اَن قرآن۔ کھول سورہ نور۔ کھول سورہ نور، یتھ جماعتس بخشن نور، یتھ گامس بخشن نور، یتھ علاقس بخشن نور، سٲرسٕے کٔشیٖرِ بخشن نور۔ دِیِو، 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 زُو وندے، زُو وندے۔ سورہ، تُہۍ حض گٔیوٕ تنگ۔ سورہ نور، سورہ نور، سورہ نور۔ یہِ کیٛاہ درٛاو؟ وٕچھ سا کیٛاہ فرموو اللہ پاک۔ اللہ اللہ۔ والذین، تِم مرد، تِم مرد، یرمون ازواجہم، یِم دپن سانیو خاندارنیو کوٚر غلط بدکٲری۔ چھُنہ ٹھیٖک؟ کتہِ چھُ ٹھیٖک؟ کِتھ پٲٹھۍ ونو أسۍ، خدایا، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز خاندارِنۍ بچاوُن، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز کوٗر بچاوُن، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز بیٚنہِ بچاوُن، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز موج بچاوُن۔ مردن دوٚپ خاندارنہِ کوٚر بدکٲری۔ ولم یکن لہم شہداء، گواہ چھُنہٕ کٕہٕنۍ۔ گواہ چھُنہٕ۔ اکھ چیٖز چھُنہ، تُہۍ چھِو نہٕ زٕہٕنۍ شریعتس پرٛژھان، تُہۍ چھِو پننِس نفسس پرٛژھان۔ بہٕ ما غلط ونان؟ تُہۍ کیٛازِ پانے کران فٲصلہٕ؟ یہِ کیٛاہ وجہ؟ وجہ بوٗزِو، اتھ چھِ ونان تکبر۔ یہِ گوٚو سپر ایگو۔ خاندارن کیٛاہ ووٚن؟ قرآن ونان۔ خاندارنہِ کوٚر، گواہ چھُس نہٕ۔ الا انفسہم۔ سوائے چھِ یِمے مرد پانہٕ ؤنۍ گواہ نا، أسۍ پٲٹھۍ یِمے خاندارٕے، یہِ چھُنہ جمعُک صیغہٕ۔ خاندارٕے یوت چھُ پانے یوت گواہ کہِ مےٚ ہسا وُچھ۔ فشهادة أحدهم أربع شهادات بالله إنه لمن الصادقين۔ أمِس خاندارس چھُ ہاوُن ژورِ لٹہِ قسم۔ کٔژِ لٹہِ؟ بہٕ ہسا چھُس پوٚز ونان، أمۍ ہسا کوٚر غلط۔ ہووُن نا قسم، پتہٕ چھُس پوٗنٛژمہِ لٹہِ ونُن۔ والخامسة أن لعنة الله عليه إن كان من الكاذبين۔ پوٗنٛژمہِ لٹہِ چھُس ونُن، اگر ہسا سُہ شوٹھ اَپزیور چھُ، یہِ نا یِہوٚے خاندار ہسا پانے چھُنہ ونان یہِ، تیٚلہِ ہسا چھُ أمِس شوٹھس لعنت۔ لعنت کیٛاہ گوٚو؟ پرٛٮ۪تھ کُنہِ خٲر نِش محروٗم۔ خدایا اَسہِ بچاو۔ یِتھے پٲٹھۍ چھُ کٔمِس خٲطرٕ؟ خاتوٗنہِ خٲطرٕ۔ کٔمِس خٲطرٕ؟ اگر نہٕ مرد قسم ہاوِ، خاتوٗن ہاوِ قسم ژورِ لٹہِ، پوٗنٛژمہِ لٹہِ ونہِ سۄ۔ أن غضب الله عليها إن كان من الصادقين۔ پوٗنٛژمہِ لٹہِ ونہِ ہے، تٔمِس شوٹھِ ٲسِن اللہ تعالیٰ سُنٛد غضب، اگر یہِ تٔمِس شوٹھِ ہُنٛد خاندار پوٚز چھُ۔ مسلہٕ آوا سمجھ؟ أمۍ ووٚن حضوٗرن، خاندارنہِ میانہِ حض کٔر بدکٲری۔ حضوٗرو فرموس، حُکم چھُ نٲزِل گژھنَے، اَمہِ پتہٕ گوٚو یِہوٚے حُکم نٲزِل۔ ییٚمہِ ساتہٕ بہٕ یِتھ پٲٹھۍ کرٕ اَتھن، مطلب گوٚو سمجھ آوا۔ دۄشوے بٲژ آیہِ بُلاونہٕ۔ ییٚلہِ أمۍ خاتوٗنہِ کٔرۍ اَتھٕ کھڑا، ژورِ لٹہِ ہووُن قسم، وۄنۍ وَنیٛانا غضب ٲسِن خۄداے سُنٛد۔ حضوٗرو فرموس، تَلَے مہ کر۔ کتھ سمجھ؟ تلے مہ کر۔ أمۍ کوٚر تیٚلہِ تہِ قسم، تیٚلہِ تہِ کوٚرُن اتھ حُکمس پٮ۪ٹھ عمل۔ پوٗنٛژمہِ لٹہِ کٔرٕن غضبٕچ کتھ، یُتھُے درٛاے۔ حضوٗرو فرمو صحابو، نظر تھٲیزیو، أمِس ٲسۍ یہِ کرٛہنہِ شکلہِ ہُنٛد نیٚچوٗ۔ تۄہہِ نے کوٚروُے سبحان اللہ۔ نہ، یہِ گوٚو نہٕ، یہِ گوٚو نہٕ۔ اَن بیٚیہِ قرآن یور۔ تۄہہِ کھٔژوٕ نِندٕر؟ کھول ژٕ سورہ لقمان، کھول ژٕ کَتہِ سورہ لقمان، ٲخری آیت۔ مےٚ ؤنۍ تو پاشہِ خۄدا اکھ کتھ۔ وُنہِ چھُ نطفے۔ شکل کِژھ چھِ أمِس؟ شکل؟ أتی تھٲیِو لاسٹ چویِس لوٗکھ۔ هو الذي يصوركم في الأرحام كيف يشاء۔ سورہ آل عمران۔ اللہ پاک چھُ سۄ ذات، یہِ چھُ تۄہہِ دِوان شکل تِژھ یِژھ یژھان چھُ، مگر تُہنٛزن ماجن ہٕنٛدٮ۪ن بطنن منٛز۔ وۄنۍ شکل کٔمِس تام آیہِ؟ مس آسہِ سا وٲنٛکۍ، پوٗرٕ وٲنٛکۍ آسہِ سا مس، کٔرلہٕ وول، کِنہٕ نٮ۪صٕف کٔرلہٕ آسنس؟ کیُتھ مس؟ یہِ کس پتہ؟ وُنہِ بنہِ ژورِ ریٚتۍ أمِس شکل، وُنہِ بنہِ ژورِ ریٚتۍ أمِس جسم۔ میون نبی فرماوان، گۄڈے شکل آسٮ۪س کرٛہٕنۍ تہٕ مس آسٮ۪س مٲنٛکھۍ مس۔ مس آسٮ۪س۔ شکل آسٮ۪س کرٛہٕنۍ۔ سورہ لقمانٕچ ٲخری آیت۔ إن الله عنده علم الساعة۔ قیامتُک علم خدایس نِش۔ وَيُنَزِّلُ الْغَيْثَ، روٗد پیٚیا کِنہٕ نہ، تَمیُک علم تہِ خدایس نِش۔ وَيَعْلَمُ مَا فِي الْأَرْحَامِ، ماجن ہٕنٛدٮ۪ن شِکمن منٛز کیٛاہ چھُ، تَمیُک علم تہِ خدایس نِش۔ سورہ لقمان، ییٚلہِ نبی سٕنٛدِس بے ادبس چھِ آسان نبی سٕنٛز بے ادبی کرٕنۍ، تَمہِ ساتہٕ چھُ جوانس برونٛٹھ کنہِ یِہوٚے آیت پران، مصطفیٰ جانتا نہیں ہے کہ کس خاتون کے شکم بطن رحم میں کیا ہے۔ ارے، قرآن نے بات کی، 4 مہینے کے بعد بچے کا جسم جب مکمل ہوگا، تب بات کی قرآن نے کہ اندر بیٹا ہے یا بیٹی۔ ارے، ابھی جسم بنا ہی نہیں، ابھی جسم بنے گا یا نہیں بنے گا، یہ بھی خبر نہیں، لیکن میرا مصطفیٰ جسم بننے سے پہلے فرما رہا ہے، شکل کالی ہوگی، جسم ایسا ہوگا۔ تۄہہِ چھو میٲنۍ نصیحت۔ تۄہہِ چھِ میٲنۍ نصیحت۔ چھُس نہٕ نصیحت کرنس لایق۔ بار بار ونیوم استادس، از برونٛٹھ 12 ؤری، بہٕ نہ حظ پرٕ وعظ، بہٕ چھُس نہٕ لایق۔ نصیحت چھِ یِتھ پٲٹھۍ، ییٚتٮ۪ن تہِ نبی صٲبس متعلق بحث آسہِ، کیٛاہ؟ اعوذ باللہ من الشیطان الرجیم گژھِ پرُن، لا حول ولا قوة الا باللہ گژھِ پرُن، استغفر اللہ و اتوب الیہ گژھِ پرُن۔ کنن منٛز گژھن اونٛگجہِ ترٛاونہِ تہٕ ژلُن گژھِ۔ سُہ کس آو وُنیُک تام سمجھ نبی کس چھُ ونان؟ میانہِ بایا، بحث گژھِ نہٕ کرُن۔